اذا ظہرت المعازف، ییٚلہِ گٮ۪ونٕکۍ آلات ظٲہِر گژھن۔ اتھ گٔے واریاہ کال ظٲہِر گٔمتِس، مگر از آیہِ وۄنۍ اتھ اسلٲمی شکل تہِ دِنہٕ۔ تہِ حض، اذا ظہرت المعازف، ییٚلہِ آلات گٮ۪ونٕکۍ یِم ظٲہِر گژھن۔ برونٛٹھ کُن آو وننہٕ، والقینات، گٮ۪ون واجنہِ ظٲہِر گژھن۔ واستحلت الخمر، بیٚیہِ شراب یی زاننہٕ حلال۔ امہِ وقتہٕ روٗزیو یِمن ترٛٮ۪ن عذابن تُہۍ تیار۔ یِم ترٛےٚ عذاب سپدن، بِنِل تہِ گژھن زیادٕ، کنہِ روٗد تہِ گژھِ، اور یِتھے کٔنۍ گژھِ لوٗکن مسخ صورت۔ رب العزت کران بیان پننہِ مقدس کتابہِ منٛز، فرماوان، وَمَن يُهِنِ اللَّهُ فَمَا لَهُ مِن مُكْرِمٍ۔ مےٚ ؤنۍ تو، ییٚمِس رۄب کرِ ذلیل، أمِس شخصس کُس چھُ عزت دِنہٕ وول تہٕ عزت کرن وول؟ ییٚمِس رۄب کرِ ذلیل۔ گوٚو، امہِ معصیت تہٕ گۄنہو سۭتۍ چھُ بالکل یہِ انسان ذلیل و خوار سپدان۔ گوٚو، بِنِل گژھن زیادٕ، یہِ آسہِ کمِچ نشٲنی؟ قیامت کیو نشٲنیو منٛز۔ یِتھ کٔنۍ از پنٕنۍ بٲے مسلمان چھِکھ أسۍ وٕچھان تُرکس منٛز یا باقٕے جاین تہِ، وٕنکیٚنس چھِکھ أسۍ تِم امِکۍ شکار وٕچھان گژھان۔ ساسہٕ بٔدۍ گٔے گرو، یِمن نہٕ گرے وۄنۍ روٗد، یِمن نہٕ وۄنۍ عیالٕے روٗد۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وقالوا اتخذ الرحمن ولدا لقد جئتم شيئا إدا. تكاد السماوات يتفطرن منه وتنشق الأرض وتخر الجبال هدا أن دعوا للرحمن ولدا وما ينبغي للرحمن أن يتخذ ولدا. وقال سبحانه: وقالت اليهود عزير ابن الله وقالت النصارى المسيح ابن الله ذلك قولهم بأفواههم يضاهئون قول الذين كفروا من قبل قاتلهم الله أنى يؤفكون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیز برونٛٹھ سٲری تعریف، حمد، شکر، ثنا رب العزتس کُن، ییٚمہِ رب العزتن پننہِ فضلہٕ کرمہٕ سۭتۍ أسۍ سٲری یتھ نیک گرِ اندر، یتھ بہترین جایہِ پٮ۪ٹھ سمنُک توفیق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات و تسلیم، یِمو اسہِ تانۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ رۄب سُنٛد دیٖن، اللہ تعالیٰ سُنٛد نظام، رۄبہٕ سٕنٛدۍ قوانیٖن اَسہِ تانۍ بنفسِ نفیٖس واتنٲوۍ۔ بنی نوع انسانس کرِ عرشہِ وٲلۍ رۄبن واریاہ نعمتہٕ عطا۔ یِمو بے شمار نعمتو أنٛدرٕ چھِ أمِس بنی نوع انسانس ساروی کھۄتہٕ افضل تریٖن نعمت، تتھ چھِ ونان نعمت الاسلام، یۄس اللہ تعالیٰ ہن اسہِ اسلام کِس رنگس اندر نعمت کٔر عطا۔ امہِ کھۄتہٕ بٔڑ چھیی نہٕ کانٛہہ نعمت۔ نعمت الاسلام و نعمت التوحید۔ یہِ توحیدٕچ نعمت چھِ بٔڑ بار نعمت۔ امہِ کِس اپناونس پٮ۪ٹھ چھُ انسان امن و امانس منٛز۔ اتھ اختلاف کرنہٕ سۭتۍ چھُ یہِ انسان شکار سپدان اللہ تعالیٰ سٕنٛدِ عذابُک۔ أمِس چھُ تیار روزُن، چھُ رۄبہٕ سُنٛد قانوٗن۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس توحیٖدس سۭتۍ کھیل کوٗد کرنہٕ یی، اللہ تعالیٰ ترٲیِتھ بیٚیہِ کِس منٛگہِ انسان۔ ساروٕے کھۄتہٕ پزِ أمِس بنی نوع انسانس امہِ وقتہٕ رۄبہٕ سٕنٛدِس عذابس تیار روزُن، ییٚلہِ توحیٖدس خلل آسہِ۔ یہِ چھُ رۄبہٕ سُنٛد نظام۔ اللہ تعالیٰ ہن سوٗزۍ پٔتِم پیغمبر، رۄبن کٔر انسانس عقل عطا۔ پٔتِم پیغمبر سوٗزۍ کائنات کہِ رۄبن لوٗکن توحیٖدٕچ باوتھ کرنہٕ خٲطرٕ۔ خصوٗصاً ٲسۍ تِم لوٗکن توحید الالوہیہ یہِ بیان کران۔ عبادت شوٗبہِ بس کائنات کِس رۄبس، تٔمِس بغٲر شوٗبہِ نہٕ عبادت۔ مٔنٛزۍ ٲسۍ تِم مضبوٗط آسان توحید ربوبیس منٛز۔ ہے، یہِ کٔمۍ کوٚر پٲدٕ؟ دپان رۄبن۔ ہُہ کٔمۍ کوٚر پٲدٕ؟ دپان اللہ تعالیٰ ہن۔ ادٕ وۄنۍ کٔرِو عبادت تٔمِسٕے۔ نہ، اتہِ کران نہ، تیٚلہِ کیازِ چھِ ہُم تہٕ یِم اورٕ یورٕ کتھٕ ونان؟ اللہ تعالیٰ ہن کٔرۍ تِم گرفتار عذابس منٛز۔ بنی اسرائیلس کوٚر تیُتھ ہیوٗ عذاب کائناتٕکۍ رۄبن، نتہٕ اوس سُہ اعز قوم، عزت وول قوم۔ تِم ٲسۍ پکان، تِمن اوس سۭتۍ اوٚبُر پکان، تاکہِ یِمن گژھِ نہٕ تاپہٕ سۭتۍ واتُن تکلیف۔ یہِ کیُتھ قوما چھُ؟ مگر رب العزت فرماوان، "وَضُرِبَتْ عَلَيْهِمُ الذِّلَّةُ وَالْمَسْكَنَةُ"۔ ذلیل کٔرۍ کائناتٕکۍ رۄبن، مسکین تہٕ محتاج بنٲے عرشہِ وٲلۍ رۄبن۔ ییٚمہِ وقتہٕ اتھ توحیٖدس کیٛاہ، اتھ منٛز خلل ٲسٕکھ۔ آز تہِ وٕچھِو تُہۍ، دعویٰ بٔڑۍ بٔڑۍ مُسلمان، مُسلمان، مگر پتہٕ ییٚلہِ توحیٖد وٕچھان، اتہِ زیٖرو۔ اتہِ نہٕ یقیٖنٕے اللہ تعالیٰ ہس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ ایٖمانٕے نہٕ۔ أمۍ تھوٚومُت سورُے مٹہِ کٔمِس تام، دپان، نہ، سُے کرِ خٲر تہِ، سُے واتنایہِ شر۔ تیٚلہِ چھُ تیار روزُن أمِس اِنسانس۔ دپان، عیٖسایَن گٔے بٔڑ بارٕ غلطی، تِمو دوٚپ، اللہ تعالیٰ ہس چھُ لڑکہٕ۔ رب العزت فرماوان، دپان، "وقالوا اتخذ الرحمن ولدا"، تِمو دوٚپ، اللہ تعالیٰ ہس چھُ نیٚچوٗ، لڑکہٕ۔ رب العزت چھُ کران بیان، "لقد جئتم شیئا ادا"، بتحقیق بوٚڑ منکر ووٚنوٕ اللہ تعالیٰ ہس مدِ مقابل۔ رۄب سٕنٛدِ خٲطرٕ ہا ووٚنوٕ تۄہہِ یہِ بوٚڑ منکر۔ یا چھُ بٔڑ مصیبت تُہنٛدِ خٲطرٕ کہِ تۄہہِ ووٚنوٕ کائنات کِس رۄبس چھُ لڑکہٕ۔ وۄنۍ تھٲیِو یاد امہِ سۭتۍ کم کم عذاب گژھن۔ رۄب کران بیان، "تکاد السماوات یتفطرن"، قریب اوس یہِ آسمان پیٚیہِ چھلہِ چھلہِ کٔرِتھ بۄن ؤسِتھ۔ "وتنشق الارض، وتنشق الارض"، زٔمیٖنس گژھان درٛڈ، درٛڈ چھےٚ گژھان بِنلیو سۭتۍ۔ یہِ عذاب رٹیو تۄہہِ۔ وتخر الجبال حدا، یِم پہاڑ پیہن ریزٕ ریزٕ کٔرِتھ تۄہہِ پٮ۪ٹھ بۄن ؤسِتھ۔ امہِ کتھِ سۭتۍ کہِ تۄہہِ ووٚنوٕ اللہ تعالیٰ ہس چھُ۔ علماء کران بیان، یتھ قومس منٛز یِژھ ہِش خلل آے، ییٚتہِ چھنہٕ یہِ مُجرٲیی خلل وۄنۍ، ییٚتہِ چھِ امہِ کھۄتہٕ بجہِ بجہِ خللہٕ۔ تیٚلہِ چھُ کائنات کِس رۄبہٕ سٕنٛدِس عذابس روزُن تیار۔ کیازِ تِمو کٔر اکٲے کتھ، ان دعوا للرحمن ولدا، تِمو دوٚپ اللہ تعالیٰ ہس چھُ نیٚچوٗ۔ وما ينبغي للرحمن ان يتخذ ولدا، رۄبس چھا یہِ مُنٲسِب کہِ تٔمِس آسہِ لڑکہٕ؟ یہِ چھُنہٕ رۄبہٕ سٕنٛدِ خٲطرٕ مُنٲسِب کینٛہہ۔ تِمو ؤنۍ یہِ کتھ، رب العزتن کٔرۍ تِم گرفتار مختلف بٮ۪مارٮ۪ن تہٕ مختلف عذابن منٛز۔ یہود، نصارہ، بیٚیہِ مشرکون۔ مشرکو دوٚپ، یِم ملک چھِ، یِم چھِ رۄبہٕ سٕنٛزٕ کورِ۔ یہودو ووٚن، عزیر ابن اللہ، عزیر چھُ رۄبس نیٚچوٗ۔ نصرانیو ووٚن، المسیح ابن اللہ، تِمو دوٚپ، مسیح چھُ رۄبس لڑکہٕ۔ پتہٕ وٕچھِو کائناتٕکۍ رۄبن کۭتیاہ کٔرۍ یِم اتھ عذابس گرفتار۔ عذابٕے عذاب۔ اکھ قوم تُل اللہ تعالیٰ ہن تھوٚد ییٚمہِ دُنیا پٮ۪ٹھ۔ یہِ کھولُن آسمان، تتہِ پٮ۪ٹھ لگووُن دُبہٕ سُہ قوم۔ جعلنا عالیہا سافلہا۔ یہِ چھُ کائنات کِس رۄبس تگان کرُن۔ حال حال وٕچھ اَسہِ عذاب، چونکہ بالمشافہ وٕچھ نہٕ کینٛہہ، مگر محسوٗس چھِ یِم چیٖز کٔرِتھ ہٮ۪کان، وٕچھان چھِ، مُشٲہدٕ چھِ کٔرِتھ ہٮ۪کان۔ مےٚ اوس سعودی عربُک اکھ دوس اکھ ونان، سُہ اوس اَسہِ سۭتۍ پران، ترکی ہُنٛدُے روزن وول۔ دوٚپُن، یہِ حظ چھُ یِوان میٖڈیاہَس پٮ۪ٹھ ساس، کٔژ تام ساس، اَتہِ حظ چھَنہٕ اَن گِنٛدتھ حظ چھِ لُکھ ییٚمہِ دُنیا درٛامٕتۍ۔ مےٚ حظ چھُ سورُے ماتامالٕے شٲمِل، یِہُنٛد نہٕ وٕنیُک تام پَیی چھِ تِم کَتہِ چھِ۔ اللہ تعالیٰ چھُ یِم آیات سوزان تاکہِ أمِس بنی نوع اِنسانَس میلہِ حٮ۪س، بہٕ کَتہِ چھُس۔ عذاب یِنُک سبب چھُ مٔنٛزۍ آسان اِنسان سٕنٛدۍ گۄناہ، اِنسان سٕنٛز معصیت، نافرمٲنی کائنات کِس رۄبہٕ سٕنٛز۔ امہِ سۭتۍ تہِ چھُس رب العزت کران کتھ گرفتار؟ عذابس گرفتار۔ بیٚیہِ چھُ بیٛاکھ اکھ سبب تہِ۔ اکھ گوٚو توحید، اتھ منٛز خلل۔ یہِ چھے خبیث تریٖن خصلت کہِ اکھ انسان آسہِ مشرک، یہِ کرِ اللہ تعالیٰ سۭتۍ شرک۔ خبیث تریٖن خصلت چھے یہِ۔ بیٛاکھ خبیث تریٖن خصلت چھےٚ کہِ لوٗکن واتناوُن تکلیف مختلف رنگو۔ یہِ تھٲیزِ وۄنۍ قانوٗن ژٕ یاد، کما تکون لعباد اللہ یکون اللہ لک۔ یُتھ ژٕ اللہ تعالیٰ سٕنٛدٮ۪ن بندن سۭتۍ چھُکھ، تیُتھُے چھُے کائناتُک رۄب ژےٚ سۭتۍ۔ ژٕ کرہن کانٛہہ مومن مسلمان گرفتار عذابس منٛز، سختی منٛز، پریشٲنی منٛز، ضررس تہٕ نۄقصانس منٛز۔ یہِ چھُے قانوٗن رۄبہٕ سُنٛد، من ضار مسلما ضارہ اللہ۔ ییٚمۍ مُسلمانس واتنوو تکلیف، تٔمِس چھُ رۄب واتناوان تکلیف۔ ومن شق علیہم، ییٚمۍ مومنن مُسلمانن تِم گرفتار کٔرۍ سختی منٛز، اللہ تعالیٰ کریو تٔمِس گرفتار سختی منٛز۔ یہِ چھُ قانوٗن۔ کما تکون لعباد اللہ، یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بندن سۭتۍ چھُکھ، تیُتھُے چھُے اللہ تعالیٰ ژےٚ سۭتۍ تہِ۔ اوے آسیو تۄہہِ واریاہن حدیث مبارکن منٛز بوٗزمُت تہِ کہِ نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، یِم لُکھ دُنیاہس اندر رحم دل چھِ آسان، تِمن متعلق آو وننہٕ، الراحمون یرحمہم الرحمن۔ تِمن چھُ کائناتُک رۄب رحم کرن وول آسان۔ یِم کمن پٮ۪ٹھ چھِ رحم کران؟ یِم زٔمیٖن والٮ۪ن پٮ۪ٹھ چھِ رحم کران۔ رۄب چھُ تِمن ونان، دپان چھُ، ارحموا من فی الارض یرحمکم من فی السماء۔ تُہۍ کٔرِو تِمن رحم یِم دُنیاہس پٮ۪ٹھ چھِو، تۄہہِ کریو آسمان وول رحم۔ ییٚلہِ نہٕ ژٕ رحم کرن وول أمِس دُنیا وٲلِس پٮ۪ٹھ بنکھ، رۄب کریا رحم؟ ژٕ لگکھ مسلمان سٕنٛدِس عزتس پتہٕ۔ یہ ہمارا شیوہ بن چکا ہے۔ کٲنٛسہِ ہُنٛد عزتٕے چھُنہٕ محفوٗظ۔ مسلمان ٲسِتھ یاد تھٲیِن یہِ شخص، یہِ کیٛازِ روزِ نہٕ گرِ کِس کوٗنس منٛز ژوٗرِ؟ أتھۍ کوٗنس منٛز کرٮ۪س ذلیل کائناتُک رۄب، یُس پننِس مومن بٲے سٕنٛدِس عزتس پتہٕ لوٚگ۔ یہِ چھُے قانوٗن۔ کما تکون لعباد اللہ یکون اللہ لک۔ یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بندن سۭتۍ چھُکھ، تیُتھُے چھُ کائناتُک رۄب ژےٚ سۭتۍ۔ یہِ بے شمار حدیث مبارکن منٛز۔ اتھ چھِ أسۍ ونان مٔنٛزۍ الجزاء من جنس العمل۔ یُتھ ژٕ کرکھ، تیُتھُے ٲسی ژےٚ بدلہٕ تہِ تمیُک۔ قرآن چھُ ونان، ان تنصر اللہ ینصرکم۔ ییٚلہِ ژٕ رۄبہٕ سٕنٛدِس دیٖنس تہٕ رۄبس مدد کرکھ، رۄب کرِ چون مدد۔ سۭتۍ آو وننہٕ، ان اللہ فی عون العبد۔ رب العزت چھُ تٔمِس بندٕ سٕنٛدِس مدتس منٛز آسان، ییٖتِس کالس یہِ بندٕ پننِس بٲے سٕنٛدِس مدتس منٛز چھُ آسان۔ گوٚو نا، یہِ چھُ قانوٗن۔ یُتھ ژٕ پننِس بٲیِس سۭتۍ چھُکھ، تیُتھُے چھُے کائناتُک رۄب ژےٚ سۭتۍ تہِ۔ انسانس چھُ رب العزت عذابس اندر کران گرفتار، مگر یہِ چھُ أمِس پنٕنۍ گۄناہ آسان۔ الا مومنس تہِ ہیٚکہِ مٔنٛزۍ اللہ تعالیٰ گرفتار، مگر تٔمِس چھِ آسان آزمٲیش۔ اتھ چھِ فرق۔ آزمٲیشہِ تہٕ عذابس چھِ واریاہ فرق۔ یہِ چھُ پانے انسان محسوٗس ہٮ۪کان کٔرِتھ کہ میں کتنے پانی میں ہوں۔ رب العزت پننہِ مقدس کتابہِ منٛز فرماوان، فَكُلًّا أَخَذْنَا بِذَنبِهِ۔ ہر کانٛہہ روٚٹ اسہِ تِمو منٛز پننیوٕے گۄنہو سۭتۍ۔ پننیو گۄنہو سۭتۍ ہسا رٔٹۍ أسۍ تِم۔ أکِس قومس کوٚر، فَمِنْهُمْ مَنْ أَرْسَلْنَا عَلَيْهِ حَاصِبًا۔ اکھ قوم روٚٹ کائناتٕکۍ رۄبن، ہوا آو تیُتھ، یِم زٔمیٖنس پٮ۪ٹھ کنہِ آیہِ، یِمو کنیو سۭتۍ گٔے ہلاک۔ تیُتھ ہوا آو، تیُتھ طوٗفان آو، ہلاکٕے کٔرۍ کائناتٕکۍ رۄبن۔ یہِ قوم اوس معروٗف قوم، یتھ قومس قومِ عاد ٲسۍ ونان۔ ہوا طوٗفانو سۭتۍ کوٚر اللہ تعالیٰ ہن یہِ نیست نابوٗد یہِ قوم۔ کینٛہہ چھِ ونان اتہِ حض چھُ مراد قومِ لوٗط، مگر اتھ منٛز چھُ اختلاف۔ علامہ ابن کثیر چھُ کران بیان، مراد چھُ قومِ عادٕے اتہِ۔ یِم کائناتٕکۍ رۄبن ہلاک کٔرۍ کمہِ سۭتۍ؟ ہوا سۭتۍ، امہِ طوفان سۭتۍ۔ مگر یِم ٲسۍ تِمن پننی گۄناہ۔ برونٛٹھ کُن چھُ رب العزت کران بیان، وَمِنْهُمْ مَنْ أَخَذَتْهُ الصَّيْحَةُ۔ بیٛاکھ قوما اوس تیُتھ، آواز آیہِ، تِم رٔٹۍ تٔمی آواز۔ اللہ تعالیٰ ہس چھُنہٕ پتہٕ پٮ۪وان تہِ کرُن، آوازِ سۭتی گولُن سُہ قوم۔ یہِ تہِ اوس اکھ قوما، یہِ اوس قومِ صالح، یتھ ثمود ٲسۍ ونان۔ اللہ تعالیٰ ہن بنایے یِہنٛدِ خٲطرٕ نشٲنی اوٗنٹنہِ، یِمو نی سۄے قتل کٔرِتھ، ییٚلہِ تٔمۍ پہاڑ منٛز اللہ تعالیٰ ہن سۄ کجیے۔ یِمو کوٚر أمۍ سٕے پیغمبر سٕے وار۔ اکھ قوما وٕچھ اَسہِ، أسۍ گٔے اَکہِ دۄہ مدائنِ صالح، مدینہ شریف پٮ۪ٹھ۔ مدائنِ صالحس منٛز ییٚلہِ أسۍ یِم پہاڑ چھِنا وٕچھان، رۄبا، یہِ کُس قوما اوسمُت؟ اتھ یِمن پہاڑن منٛز یِمو مکانہٕ بنٲومٕتۍ، تیٖژ تھٔج شکلہٕ بنایمژ تِمن پہاڑن۔ یہِ دَپان، یِمن کتہِ ٲس ییٖژ عمر تہٕ یوٗت طاقت؟ یہِ طاقتہٕ وول قوم تہِ وول کائناتُک رۄبن اکہِ آوازِ سۭتۍ زٔمیٖنس۔ یِمو اللہ تعالیٰ سٕنٛدٮ۪ن قوانیٖنن کٔر مخالفت، رۄبہٕ سٕنٛدِ عذاب نِش بچے نہٕ کینٛہہ۔ برونٛٹھ کُن چھُ رب العزت کران بیان، وَمِنْهُمْ من خسفنا به الأرض۔ اکھ قوما اوس سُہ تہِ یُس قوم اَسہِ زٔمیٖنہٕ بوسٕے کوٚر۔ یِم وٲلۍ اَسہِ زٔمیٖنَس، یہِ گوٚو قارون تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ ہوٲرۍ۔ کوتاہ خزانہٕ اوس تٔمِس۔ سُہ اوس دَپان، ہے، یہِ چھُ مےٚ پَنٕنۍ تَگان کٔری، یہِ چھِ مےٚ عقل۔ آز تہِ وٕچھکھ ژٕ واریاہ، ہے، اگر نہٕ مےٚ یہِ عقل چلہِ ہے نا، مےٚ حظ آسہِ ہا تیٚلہِ خسارٕ گوٚمُت تجارتس منٛز۔ تہٕ یہِ نہ چھُنہٕ ژےٚ عقلہِ سۭتۍ تجارت پکان کِہیٖنۍ۔ ژےٚ پزی رۄبس کھوژُن۔ یہِ رزق نہ چھُنہٕ ژےٚ پننہِ عقلہِ سۭتۍ یِوان کینٛہہ، یہِ چھُ ژےٚ اللہ تعالیٰ دِنہٕ وول رزق۔ رۄبن کٔرنَے نعمت عطا، اتھ پٮ۪ٹھ کر شُکر اللہ، مہ کر فخر۔ تکبر چھُے نہٕ اللہ تعالیٰ ہس پسندٕے۔ یہِ قوم وول کائناتٕکۍ رۄبن زٔمیٖنس۔ بیٛاکھ اکھ قوما اوس، ومنهم من أغرقنا۔ اکھ قوم ژھُن اَسہِ دٔریابسٕے پھاٹرٲیِتھ۔ یِم کٔرۍ وِرٕ اَسہِ۔ یہِ گوٚو فرعون، یُس لوٗکن اوس دپان غروٗر و تکبر سان، بٕے چھُس۔ انا، یہِ انا چھُنہٕ اللہ تعالیٰ ہس پسند۔ رب العزتس چھِ پسند عاجزی تہٕ انکسٲری۔ دُنیاہس منٛز یِم تہِ وٕنیُک تام متکبرین ؤتھۍ، ژٕ وٕچھکھ، یہِ چھُ تجربہٕ تہِ دُنیاہُک۔ اکھ شخص چھُ اَسہِ بالکل وَنہِ، چھُ برٛہِم زمان، ونن وٲلۍ چھِ ونان، زانون تہِ وٕنکیٚس یہِ شخص۔ دپان، ییٚلہِ حظ یہِ پُجس نِش ماز اننہِ اوس گژھان، گۄڈٕ اوس واریاہس کالس وٕچھان أمِس، ہے، دِ حظ ماز۔ دوٚپُن، برونٛٹھ ٲسۍ یِم پُج اخبارن منٛز ماز دِوان۔ یِمن اوس باسان، اخبار چھُ صاف، یِم ٲسۍ أتھۍ منٛز دِوان۔ ہے، مےٚ لگے نہٕ یہِ، مےٚ گژھِ یہِ انفیکشن اَمہِ سۭتۍ۔ اکھ گوٚو ہُتھ کٔنۍ، وۄنۍ بیٛاکھ گوٚو متکبرانہ چالہِ منٛز۔ دوٚپُن، 50 گیڈٕ اوس چندٕ منٛز کڑان، أتھۍ پٮ۪ٹھ اوس ماز رٹان۔ تکبرانہ چال۔ آج یہی آدمی، یِہوٚے انسان چھُ آز بٹہٕ مالنہِ اخبار کٕنان۔ اللہ کی قسم، یِہوٚے شخص چھُ۔ رۄبس چھُنہٕ یہِ تکبر پسند۔ یہِ اوس گنڑ تہِ بِچار پتہٕ کٕنان۔ یہِ چھُ تجربن وٕچھان انسان، أمِس متکبر سٕنٛز حالت کیٛاہ چھےٚ گژھان۔ فرعون اوس وٕڈان، یہِ اوس لوٗکن دپان، ہے، بٕے چھُس، لہذا تۄہہِ ہا پزیو مےٚ ایمان انُن۔ وہمہٕ گُمانٕے اوسُس نہٕ۔ اللہ تعالیٰ ہن پھاٹرو کتہِ؟ یمس دٔریابس۔ بیٚیہِ دیُتنس دٔریابسٕے منٛز نار۔ تٔتی زولُن۔ قیامت کِس صبحس تام تھووُن لوٗکن ہٕنٛدِ خٲطرٕ عبرت۔ یا گوٚو سُے ذلیل تہٕ بدتریٖن انسان، ییٚمۍ بنو اسرائیلس پٮ۪ٹھ قہر کوٚر، تِہنٛدۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ نِیِن قتل کٔرِتھ، مگر یُس اللہ تعالیٰ ہس اوسُس بچراوُن، سُہ بچرو تٔمۍ۔ تہِ حظ اوس نا کٔمۍ تام جوٗگۍ ووٚنمُت، واللہ اعلم، أسۍ چھِ یہِ پران، کتھ حدس تام چھُ یہِ صحیح، واللہ اعلم، کہِ ووٚنمُت اوسُس، ہے، اتہِ زیٚیی بنی اسرائیلس منٛز بچہٕ، سٲرٕے سلطنت چٲنۍ ختم، سُے نی۔ أمۍ کیٛاہ لٔگۍ بچہٕ تِہنٛدۍ کرٕنۍ ختم۔ رب العالمین سٕنٛز وٕچھِو تُہۍ تدبیٖر کیٛاہ چھےٚ۔ تٔمِس یُس بچراوُن اوس، اکھ بچرووُن سُہ تہِ، بیٚیہِ بچرووُن أمۍ سٕنٛدسٕے گرس منٛز۔ یہِ اوس لوٗکن ونان، بہٕ چھُس معبوٗد، میٲنۍ کٔرِو عبادت۔ زٲلِتھ چھُ یہِ مصرٕ کِس تتھ پیرامنٹس منٛز وٕنکیٚنس۔ وٕچھان چھِ أمِس کُن لُکھ، یِہوے چھا سُہ متکبر انسان؟ عبرت چھُ پتہٕ کائناتُک رۄب أمِس انسانس بناوان۔ زندگی چھےٚ ژےٚ ہر کُنہِ حالس منٛز بہتر، ژٕ ہٮ۪ککھ توبہٕ کٔرِتھ، رۄبس معٲفی منٛگِتھ۔ یہِ تکبر چھُے نہٕ اللہ تعالیٰ ہس پسند۔ ییٚمہِ رب العزت سٕنٛدِ خٲطرٕ تواضع کوٚر اختیار۔ حدیث مبارکن منٛز آمُت، الا رفعہ اللہ، رۄب چھُ تٔمِس بُلندی بُلندی عطا کران۔ پتہٕ کون آسہِ یہِ مسکیٖن گرس منٛز؟ أمِسٕے چھُ اللہ تعالیٰ عزت دِوان۔ لہذا غور پزِ اَسہِ وارٕ کرُن۔ من آثار الذنوب والمعاصی۔ گۄناہن تہٕ معصیتٕکۍ یِم زن آثار آسان چھِ، ییٚلہِ حض انسان گۄناہن منٛز پھٹان چھُ، امِکۍ آثار کیٛاہ چھِ؟ علماء اسلام چھِ کران بیان حرمان الطلب، حرمان العلم الشرعی۔ أمِس چھُ رب العزت علمِ شرعی نِش محروم تھاوان۔ أمِس چھَو نہٕ دٲنۍ آسان أنٛدرٕ۔ وۄنۍ چھِنہٕ أسۍ سٲری طالبِ علم، مگر پننہِ جایہِ چھُ اکھ شوق اکھ آسان۔ ہے نہ نہ، بہٕ بوزا یہِ حدیث مبارک، یہِ کیٛاہ وَنہِ۔ امہِ نِش چھُ اللہ تعالیٰ یۄس جنتس کُن أمِس وتھ چھِ نِوان۔ علم چھُ نوٗر۔ فإن العلم نور من نور الله، یہِ چھُ رۄب سٕنٛدیو نوٗرو أنٛدرٕ نوٗر۔ لا يؤتى لعاصي، یہِ چھُنہٕ اللہ تعالیٰ گۄناہ گارس عطا کران کینٛہہ۔ معروف امام، ییٚمِس امامس ناو اوس امام الشافعی رحمۃ اللہ علیہ، أمِس اوس استاد امام مالک۔ ییٚلہِ شافعی صٲب پرنہِ آو، بیوٗٹھ امام صٲبس برونٛٹھ کنہِ۔ امام مالک صٲبن وٕچھ أمۍ سٕنٛز فطانت، أمۍ سٕنٛز ذہانت۔ سُہ چھُس ونان، دپان چھُس، کیٛاہ تام نوٗر چھُنَے رب العزتن اتھ دِلس اندر ترٛوومُت، مگر وۄنۍ کٔرۍ زِ ہٮ۪س، فلا تطفئه بظلمة المعصية۔ یہِ نہٕ یہِ نوٗر پنُن ژھٮ۪تہٕ کرناوکھ کمہِ سۭتۍ؟ معصیتو تہٕ گۄناہو سۭتۍ۔ یہِ چھُے نوٗر، یہِ چھُے ژھٮ۪تہٕ گژھان گۄناہو سۭتۍ۔ یعنی پتہٕ چھُ اللہ تعالیٰ أمِس انسانس محروم امہِ علمہٕ نِش کران، أمِس چھُ شوقٕے پتہٕ مۄکلان۔ مےٚ ؤنۍتو، ییٚتہِ چھُ زٔمیٖندار، ییٖتِس کالس نہٕ أمِس پننہِ فنٕچ مہارت آسہِ نا، تیٖتِس کالس نیرِ نہٕ أمِس تیُتھ فصلٕے۔ أمِس چھےٚ گۄڈٕ یہِ مہارت بِچارس حٲصِل پٮ۪وان کرٕنۍ۔ أمِس چھُ معلوٗمات پٮ۪وان رٹٕنۍ وقتس پٮ۪ٹھ، صحیح صحیح معلوٗمات۔ فما بالك بجهل الأحكام والسنن والنوافل۔ مےٚ وَن تہٕ، ییٚلہِ نہٕ ژےٚ علمٕے چھُے، نہ فرضن ہُنٛد، نہ سنتن ہُنٛد، نہ نوافلن ہُنٛد، ويرجو الدرجات العلى، کیٛاہ اُمید چھا یہِ کینٛہہ کہِ ژےٚ کٔری رۄب بُلندی عطا؟ ژےٚ نے چھے نہٕ پَیی، ژٕ چھُکھ بور سمجھان اَتھ۔ گۄڈٕ چھُے ژےٚ یہِ نوٗر رب العزت اَمہِ دِلہٕ منٛز ژھٮ۪تہٕ کران۔ ژٕ چھُکھ علمِ شرعیہ نِش دوٗر نیران۔ دوٚیِم بیٛاکھ آفت چھے ژےٚ وۄنۍ یِوان، سُہ گوٚو حرمان الرزق۔ اللہ تعالیٰ چھُ ژےٚ رزقہٕ نِش محروم کران۔ رزق نہ چھُنہٕ وۄنۍ پونٛسَے یوت کینٛہہ، رزقس چھِ واریاہ قٕسم۔ مٔنٛزۍ چھُے ژےٚ اولاد دادِ تہِ کائناتُک رۄب کیٛاہ محروم کران۔ ژےٚ چھُے نہٕ اولاد۔ یہِ چھِ انسانس کیٛاہ پننِسٕے پانس نظر دِنہِ، بہٕ کتہِ چھُس؟ ہے، مےٚ ما کانٛہہ یُتھ ہیوٗ گۄناہ یتھ پٮ۪ٹھ بہٕ ڈٲڈ کٔرِتھ چھُس؟ لۄکٕٹۍ گۄناہ چھِنہٕ اَسہِ، لۄکٕٹۍ گۄناہ بوزنَے یِوان وۄنۍ۔ حرمان الرزق، رزقہٕ نِش چھُ أمِس اللہ تعالیٰ کران محروم۔ کیازِ رۄبہٕ سٕنٛز مُقدس کِتاب، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا، یُس رۄبس کھوژن وول بندٕ آسہِ، اللہ تعالیٰ چھُ أمِس مُصیبتن منٛز وتہٕ کڑان یَلہٕ۔ أمِس چھُ پریشٲنین منٛز اللہ تعالیٰ وٲلۍ کڑان نٮ۪بر۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ بیٚیہِ چھُ اللہ تعالیٰ أمِس تِمو وتو پٮ۪ٹھ رزق کران عطا، یِمن وتن ہُنٛد نہٕ أمِس وہمہٕ گُمانٕے چھُ آسان۔ انسانس حض چھِ دُنیٲیی مُشکلات یِوان، مومنس تہِ چھِ یِوان، مگر رب العزت کران بیان، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مِنْ أَمْرِهِ يُسْرًا۔ رب العزت حض چھُ تٔمۍ سٕنٛدۍ معاملات تہِ تٔمِس پٮ۪ٹھ پتہٕ آسان کران۔ مگر شرط، ژٕ گژھکھ کھوژن وول اللہ تعالیٰ ہس آسُن۔ ژٕ گژھکھ گۄناہو نِش بالکل دوٗر آسُن۔ أسۍ چھِ وٕنکیٚنس کفار، فاسقین، عصات وٕچھان، رزقٕچ چھےٚ وُسعت، بے شمار چھُ رزق۔ علماء کران بیان، دپان، فإنما هي الاستدراج۔ یا چھُ استدراج یِمن۔ ژےٚ چھے باسان رزقٕچ وفوری یِمن، مگر دِل نا چھُنہٕ یِمن ڈنجہِ۔ ما قل وکفی خیر مما اکثر والہی۔ ما قل وکفی، ییٚمِس کمٕے آسہِ، پتہٕ آسہِ سُہ کمٕے کران کفایت، یہِ چھُ بہتر تمہِ زیادٕ نِش یُس أمِس غٲفِل آسہِ کران، رۄبس نِش آسہِ دوٗر کران، تمہِ زیادٕ کھۄتہٕ چھُس بہتر۔ گوٚو یہِ اکھ چیٖز۔ بیٛاکھ تھٲیزِ ژٕ یاد، ژٕ چھُکھ یارا ذلیل سپدان امہِ گۄناہ سۭتۍ۔ یُس عزت ژےٚ آسان چھُے، انہا سبب لہوان العبد علی ربہ۔ ژٕ چھُکھ ذلیل گژھان، ژٕ چھُکھ پننٮ۪ن چشمن تل تہِ پانہٕ بالکل ذلالت محسوٗس کران، مگر وۄنۍ چھُکھ نہٕ ژٕ ؤنِتھ ہٮ۪کان کٲنٛسہِ۔ رب العزت کران بیان پننہِ مقدس کتابہِ منٛز، فرماوان، ومن یہن اللہ فما لہ من مکرم۔ مےٚ ؤنۍ تو، ییٚمِس رۄب کرِ ذلیل، أمِس شخصس کُس چھُ عزت دِنہٕ وول تہٕ عزت کرن وول؟ ییٚمِس رۄب کرِ ذلیل۔ گوٚو، امہِ معصیت تہٕ گۄنہو سۭتۍ چھُ بالکل یہِ انسان ذلیل و خوار سپدان۔ ذلالت، گویا فصاحب المعصیہ ذلیل۔ یِتھ کٔنۍ تُہۍ راشی چھِو وۄنۍ وٕچھان، رِشوت رٹن وول، رِشوت دِنہٕ وول، یہِ چھُ ذلیل پننہِ اتھ عملہِ منٛز۔ اگرچہِ یہِ مٲلِک آسہِ کرورن ہُنٛد یہِ انسان، یِتھے کٔنۍ چھان ژٕ لواطی تہٕ زانی شخص وٕچھان، یہِ چھُ ذلیل پننِسٕے نفسس منٛز۔ امیُک ضد، یُس اتھ ضد چھُ، أمِس مومنس ٲسۍ تنے کمٕے، مگر یہِ چھُ بالکل کیٛاہ، أمِس چھُ رب العزتن آسان عزت کوٚرمُت عطا۔ یِتھ کٔنۍ سورۃ المنافقینس منٛز رب العزت کران بیان، وللہ العزۃ ولرسولہ وللمؤمنین۔ عزت چھُ ربس، عزت چھُ نبی آخر الزمان صلی اللہ علیہ وسلم، عزت چھُ مومنن۔ اللہ تعالیٰ چھُ أمِس مومنس عزت عزت کران عطا۔ قد تری فقیرا منکسرا، مٔنٛزۍ چھان یہِ بالکل فقیٖر وٕچھان بِچار، منکسر چھان وٕچھان، لیکن عند اللہ عزیز، اللہ تعالیٰ ہس نِش چھُ یہِ زبردست عزیز یہِ شخص، رفیع القدر۔ اللہ تعالیٰ ہن چھنو أمِس کیٛاہ اتھ قدرِ اندر، عزتس اندر واریاہ بُلندی کٔرمٕژ عطا۔ اگرچہِ أمِس بِچارس دُنیٲیی اعتبار کمٕے تہِ چھُ آسان۔ یِتھے کٔنۍ أمِس گۄناہ گارس، ان الذنوب تدخل العبد تحت لعنة الله وتحت لعنة رسوله۔ یُس یہِ گۄناہ گار یہِ انسان چھُ آسان ڈٲڑی وۄنۍ کٔرِتھ أتھۍ پٮ۪ٹھ۔ یہِ چھُ گرفتار سپدان اللہ تعالیٰ سٕنٛدِس لعنتس۔ رسول اللہ صلی اللہ علیہ وسلم یۄس لعنت کٔر، تتھ پٮ۪ٹھ تہِ چھُ یہِ سپدان کیٛاہ؟ چھُ اتھ منٛز گرفتار وۄنۍ سپدان۔ ژوٗر، ژوٗرس کٔر لعنت کائناتٕکۍ رۄبن۔ شراب چنہٕ وٲلِس کٔر لعنت کائناتٕکۍ رۄبن۔ مصورس، سٹیچو بناون وٲلِس لعنت کٔر أمِس کائناتٕکۍ رۄبن۔ یُس قومِ لوٗطٕچ عمل کرِ، لعنت کٔرنس کائناتٕکۍ رۄبن۔ یِتھے کٔنۍ چھِ واریاہ۔ لعنتس چھُ سُہ تہِ گرفتار یُس بیٚیہِ سٕنٛدِس مٲلِس ماجہِ آسہِ ونان بُرٕ بلہٕ۔ تورٕ آسٮ۪س سُہ ونان، سبب تہِ چھُے نہٕ ژےٚ بننُے۔ لعنت تٔمِس شخصس ییٚمہِ زٔمیٖنٕکۍ نِشانہٕ ڈٲلۍ۔ لعنت تٔمِس انسانس ییٚمۍ بدعتیس گرِ جاے تہٕ پناہ دیُت۔ کیازِ یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ لعنتُک استعمالٕے چھُ یِوان کرنہٕ تِمن گۄنہن پٮ۪ٹھ یِم کبیرہ گۄناہ چھِ آسان، بٔڑۍ گۄناہ چھِ آسان۔ لعنتُک مطلب یہِ گوٚو الابتعاد والطرد، دوٗریر، دُتکارا ہوا آدمی اللہ تعالیٰ کی رحمت سے۔ وۄنۍ چھے نہٕ ژےٚ اللہ تعالیٰ سٕنٛز رحمت سۭتۍ کینٛہہ۔ کیازِ یِمو گۄنہو کوٚرُکھ ژٕ وۄنۍ کتھ اتھ بٔڑِس لعنتس منٛز تہِ گرفتار۔ وۄنۍ کِتھ کٔنۍ سپدی ژےٚ حٲصِل اللہ تعالیٰ سٕنٛز رحمت؟ یِتھے کٔنۍ تھٲیزِ وۄنۍ بیٛاکھ کتھ یاد، وۄنۍ چھُکھ ژٕ گۄنہنٕے منٛز۔ ژےٚ چھُے نہٕ یژھٲنی اللہ تعالیٰ توبہٕ کرُن، ژٕ چھُکھ مُصر یِمن گۄناہن پٮ۪ٹھ۔ وۄنۍ چھُکھ ژٕ بیٚکِس مُصیٖبتس منٛز گرفتار گژھان۔ سُہ گوٚو حرمان دعوت رسول اللہ صلی اللہ علیہ وسلم و دعوت الملائکہ۔ یُس رسول اللہ صلی اللہ علیہ وسلم دعا کرِ مومنن ہٕنٛدِ خٲطرٕ، یِم ملک چھِ دعا کران، امہِ نِش تہِ ژٕ محروم۔ نہ ژےٚ دعا رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، نہ ژےٚ ملکن ہُنٛد دعا وۄنۍ۔ کیازِ رب العزت چھُ فرماوان، فاعلم انہ لا الہ الا اللہ، زٲنِو حض اللہ تعالیٰ حض چھُ اکھ۔ واستغفر لذنبک وللمؤمنین والمؤمنات۔ سۭتۍ آو وننہٕ مومنن ہٕنٛدٮ۪ن گۄنہن بٔنِو حض مغفرت طلب کرن وٲلۍ اللہ تعالیٰ ہس۔ بیٚیہِ یِم مومنات چھِ، اللہ تعالیٰ ہس ٲسِو تِہنٛدِ خٲطرٕ کیٛاہ منٛگان؟ مغفرت۔ وۄنۍ ییٚمِس اللہ تعالیٰ ہن لعنتٕے کٔر، سُہ چھا اتھ منٛز شُمار؟ سُہ چھُ اللہ تعالیٰ سٕنٛزِ رحمتہٕ نِش دوٗر۔ یِتھے کٔنۍ ملک، تِم تہِ چھِ اللہ تعالیٰ ہس آسان یی منٛگان، فاغفر للذین تابوا واتبعوا سبیلک۔ اے سانہِ رۄبہٕ، کر سا تِمن مغفرت یِم توبہٕ کرن وٲلۍ چھِ، بیٚیہِ یِم چانہِ وتہِ چھِ اتباع کران۔ وقہم عذاب الجحیم، بیٚیہِ بچاوُکھ تِم نارِ جہنم نِش۔ یہِ چھِ ملک چانہِ خٲطرٕ دعا کران، امہِ نِش تہِ ژٕ محروم۔ بیاکھ بوٚڑ بارٕ مصیبت، المعیشۃ الضنک فی الدنیا وفی البرزخ والعذاب فی الآخرہ۔ دُنیاہس منٛز تہِ ژےٚ تنگی، قبرِ منٛز تہِ ژےٚ تنگی، برزخس منٛز تہِ ژےٚ تنگی تہٕ ٲخرتس منٛز تہِ ژےٚ تنگی تہٕ عذابُک شکار۔ یُس یہِ گۄنہن پٮ۪ٹھ مُصر شخص چھُ روزان، أمِس چھُنہٕ اندیشے عذابُک آسان۔ رب العزت سورۃ طٰہس اندر کران بیان، فرماوان، ومن اعرض عن ذکری فإن له معیشة ضنکا۔ ییٚمۍ میانہِ ذکرس، میٲنِس قانوٗنس بُتھ پھِروو، فإن له معیشة ضنکا، أمۍ سٕنٛز معیشت کرِ تنگ کائناتُک رب، أمۍ سٕنٛز زندگی کرِ تنگ عرشہِ وول رحمان۔ ونحشره یوم القیامة اعمیٰ، قیامتس منٛز آسہِ یہِ اعماہن سۭتۍ۔ یہِ حض چھُ کلمہٕ پرن وول شخص، مگر أمۍ نہ حض چھِنہٕ گۄناہ ترٲومٕتۍ کینٛہہ۔ أمۍ حض چھُ یہِ سوٗد بالکل حلالٕے زونمُت۔ أمۍ حض چھُ أمِس مُسلمانس عذاب لوگمُت کرُن، یہِ حض چھُ دپان، اَمی سۭتۍ یِمہٕ بہٕ ماننہٕ۔ یہِ حض چھُ بیٚکِس سٕنٛدِس عزتس پتہٕ، أمۍ چھُ زونمُت یِہوٚے دُنیاہُک شیوا۔ توبہٕ کرنُک چھُے نہٕ أمِس توفیٖق۔ اکھ گوٚو، اکھ کرون ییٚتہِ تہِ تنگ، دوٚیِم چھُ بیٚیہِ کرون یہِ قیامت کہِ دۄہ اعماہن سۭتۍ أسۍ کھڑا۔ یہِ لگہِ ناد دِنہِ کائنات کِس رۄبس۔ اللہ تعالیٰ ہس ونہِ تتہِ، قال رب لم حشرتنی اعمیٰ، رۄبا، بہٕ کیازِ کوٚرتھس اعماہن سۭتۍ کھڑا تہٕ جمع؟ رب العزت فرمایس، حتیٰ کہ یہِ ونہِ، بہٕ اوسُس گاشدار دُنیاہس منٛز، ییٚتہِ کیازِ نہٕ مےٚ گاش؟ اللہ تعالیٰ ونٮ۪س، قال کذالک اتتک آیاتنا فنسیتها، دُنیاہس اندر واتہٕ میانہِ آیتہٕ ژےٚ نِش، مگر فنسیتها، ژےٚ مٔشرایتھ تِم آیتہٕ۔ وکذالک الیوم تنسیٰ، دِتہٕ أزِکۍ دۄہ کۭتیاہ آلو دِکھ۔ آز بوزِ نہٕ چون یہِ آلو، أزکہِ دۄہ یِکھ وۄنۍ ژٕ تہِ مٔشراونہٕ، دِتہٕ کۭتیاہ آلو دِکھ۔ ذلیل و خوار کرٮ۪س کائناتُک رۄب تتہِ تہِ۔ دُنیاہس منٛز گوٚو ٲسٕے۔ یِتھے کٔنۍ چھِ علماء عظام کران بیان، فرماوان، ان من آثار الذنوب انها قد تكون حاجبا للعاصي عن حسن الخاتمة۔ یِم گۄناہ روزن نہٕ أمِس ٹھرِ پتہٕ پگاہ۔ زٲنۍزیو، رٕژرس پٮ۪ٹھ سپدِ نہٕ أمۍ سُنٛد موت کینٛہہ۔ کیازِ أمِس آسہِ تِمن لذت تہٕ مزٕ آمُت یِمنٕے گۄناہن منٛز۔ موت تہِ سپدِ أمِس أتھۍ پٮ۪ٹھ۔ گوٚو حسن الخاتمہ، رُت ییٚمہِ دُنیا رٕژرس پٮ۪ٹھ نیرُن، یہِ آسیو نہٕ أمِس شخصس نصیٖب کینٛہہ۔ یہِ تہِ تھٲیِن شخص وۄنۍ یاد، انہا تزیل النعم الحاضرہ۔ رب العزت یِمو نعمتو سۭتۍ یہِ انسان نووزمُت آسہِ، مگر یِمن نعمتن ہُنٛد آسہِ یہِ کفرانِ نعمت کران، شکر آسہِ نہٕ انجام دِوان کینٛہہ، رب العزت تُلہِ یہِ نعمت تہِ أمِس تھوٚد، أمِس گۄناہ گارس، یُس یہِ مُصر روٗد یِمن گۄنہن پٮ۪ٹھ۔ یِتھے کٔنۍ چھُ یِوان عذاب، مختلف عذاب سپدان یتھ امتس۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، سیکون فی آخر الزمان خسف و قذف و مسخ۔ ترٛےٚ عذاب گژھن، بیٚیہِ گژھن عنقریب۔ اکھ عذاب کوٚرُکھ بیان خسف، زمین دھنس جائے گا۔ یہِ چھُ تیٚلی گژھان ییٚلہِ بِنِل چھِ یِوان۔ گوٚو بِنِل گژھن زیادٕ، یہِ آسہِ کمِچ نشٲنی؟ قیامت کیو نشٲنیو منٛز۔ یِتھ کٔنۍ آز پنٕنۍ بٲے مسلمان چھِکھ أسۍ وٕچھان تُرکس منٛز یا باقٕے جاین تہِ، وٕنکیٚنس چھِکھ أسۍ تِم اَمِکۍ شِکار وٕچھان گژھان۔ ساسہٕ بٔدۍ گٔے گرو، یِمن نہٕ گرے وۄنۍ روٗدۍ، یِمن نہٕ وۄنۍ عیالٕے روٗد۔ یہِ تہِ گژھِ۔ وقذف، کنہِ روٗد تہِ گژھِ نٲزِل، ییٚمہِ سۭتۍ اللہ تعالیٰ شِکار کرِ لوٗکن۔ ومسخ، مسخ صورت تہِ گژھِ۔ علماء اسلام کران بیان، یہِ بنو اسرائیلس گوٚو، خنزیرن تہٕ پنزن ہٕنٛز شکلہٕ گژھن لوٗکن۔ مسخ صورتٕے گژھِ۔ مگر کر؟ اذا ظہرت المعازف، ییٚلہِ گٮ۪ونٕکۍ آلات ظٲہِر گژھن۔ اتھ گٔے واریاہ کال ظٲہِر گٔمتِس، مگر آز آیہِ وۄنۍ اتھ اسلٲمی شکل تہِ دِنہٕ۔ تہِ حظ، اذا ظہرت المعازف، ییٚلہِ آلات گٮ۪ونٕکۍ یِم ظٲہِر گژھن۔ برونٛٹھ کُن آو وننہٕ والقینات، گٮ۪ون واجنہِ ظٲہِر گژھن۔ واستحلت الخمر، بیٚیہِ شرابی زاننہٕ حلال۔ امہِ وقتہٕ روٗزیو یِمن ترٛٮ۪ن عذابن تُہۍ تیار۔ یِم ترٛےٚ عذاب سپدن، بِنِل تہِ گژھن زیادٕ، کنہِ روٗد تہِ گژھِ، اور یِتھے کٔنۍ گژھِ لوٗکن مسخ صورت۔ فقال رجل من المسلمین، مسلمانو أنٛدرٕ کوٚر أکۍ شخصن سوال۔ سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، متی ذلک، یہِ کر حظ گژھِ یہِ عذاب؟ بیٚکِس جایہِ آو وننہٕ، اذا ظہرت القیان، ییٚلہِ قیان سپدِ ظٲہِر، گٮ۪ونٕکۍ آلات سپدن ظٲہِر۔ المعازف وشرب الخمور، گٮ۪ون واجنہِ تہِ، گٮ۪ونٕکۍ آلات تہِ، بیٚیہِ یی شراب عام چنہٕ۔ تُہۍ روٗزِو امہِ وقتہٕ تیار اتھ عذابس۔ أکِس حدیث مبارکس اندر آمُت، عائشہ رضی اللہ تعالیٰ عنہا سۄ لٔج سوال کرنہِ، یا رسول اللہ، افنہلک وفینا الصالحون؟ أسۍ گژھوا سٲری ہلاک، حتیٰ کہ اسہِ منٛز آسن صالح لُکھ موجود؟ تمہِ وقتہٕ تہِ گژھو حظ أسۍ اتھ عذابس اندر ہلاک؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، اے نعم، قال نعم، آ، گژھو أسۍ اَمِکۍ شِکار۔ پتہٕ ٲسۍ تن مومن تہِ تتہِ روزان۔ اذا ظہر الخبث، ییٚلہِ خبث، معاصی، گۄناہ، بُرٲیی زیادٕ سپدِ۔ حدیث مبارک چھُ صحیح۔ علامہ السعدی رحمۃ اللہ علیہ، تِم ٲسۍ بیان کران، دپان ٲسۍ، المعاصی تفسد الاخلاق۔ یہِ بُرٲیی چھِ گۄڈٕ انسان سٕنٛدٮ۪ن اخلاقن تباہ نِوان کٔرِتھ۔ أمِس نہ حظ چھُنہٕ یہِ انسان وۄنۍ انسان باسان، یا چھُ أمِس سۭتۍ تیُتھُے معاملہٕ کران یُتھ جانورس سۭتۍ چھُ کرنہٕ یِوان۔ ایسا ہے، موجود ہے۔ اخلٲقی خرٲبی وٕچھِو کۭژاہ چھےٚ یتھ معاشرس سٲنِس۔ کتھٕ وٕچھِو کِژھٕ چھِ أسۍ کران۔ حتیٰ کہ وننہٕ آیو قیامت کہِ دۄہ یتھ عملہِ ساروی کھۄتہٕ وزن زیادٕ لگہِ، تِم آسن انسانن ہٕنٛدۍ اخلاق۔ مگر تِم کتہِ؟ اسہِ چھُ کتھوٕے تلہٕ فکرِ تران یہِ کیُتھ گژھِ آسُن۔ اسے چھُ أمۍ سٕنٛدِ کردار تلے فکرِ تران، یہِ کیُتھ گژھِ آسُن یُس کٲنٛسہِ عذابس منٛز گرفتار کرِ۔ یِم چھا اخلاق؟ علماء اسلام ٲسۍ کران بیان، دپان ٲسۍ، اخلاقن منٛز چھُ یہِ تہِ، وکف الاذیٰ، یہِ آسہِ أمِس مسلمانس نِش تکلیف دوٗر کران۔ پتہٕ وٕچھ غٲبت، چُغلہِ خٲری، پتہٕ وٕچھ سحر کوتاہ عام چھُ یتھ معاشرس منٛز۔ کِتھ کٔنۍ چھُ اکھ بوے بیٚکِس بٲیِس یہِ زندگی تنگ کران۔ ژےٚ کٔرٕتھ أمۍ سٕنٛز، ژےٚ کٔری کائناتُک رۄب۔ ژٕ روٗزِ تیار امہِ خٲطرٕ۔ یِم چھی نہٕ اخلاق۔ پتہٕ آسہٕ ژٕ کوتاہ تہِ شریف بٕتھِ۔ أمِس بِچارس کوٚرُتھ یہِ سحر، ژٕ یِکھ نہٕ رٕتہِ کردار وول انسان ماننہٕ کِہیٖنۍ۔ گویا گۄنہو سۭتۍ چھِ انسانن ہٕنٛدۍ اخلاق بالکل تباہ سپدان۔ سۭتۍ اوس شیخ سعدی کران بیان، فرماوان اوس، الاعمال، امہِ سۭتۍ چھُ انسان سٕنٛدٮ۪ن عملن تہِ فساد یِوان۔ یا چھُ نماز پرنہِ اژان، یا چھُ مٔنٛزۍ پانٛژھ وقت پران نماز، مگر پتہٕ ییٚلہِ خشوع تہٕ خضوع وٕچھہس کُنی نہٕ، پتہٕ ییٚلہِ اطمینان دِلُک وٕچھہس کُنی نہٕ، پتہٕ ییٚلہِ وٕچھکھ زندگی کِتھ کٔنۍ گُزاران، دپکھ سکوٗنٕے أمۍ سُنٛد ختم تہٕ تباہ۔ والارزاق، انسان سٕنٛدِس رزقس اندر تہِ چھُ فساد کران یِہوٚے گۄناہ۔ أمِس چھے رزقٕچ وفوری مٔنٛزۍ آسان، مگر یہِ چھُ تِژھِ پریشٲنی اندر مبتلا آسان، وۄنۍ کیٛاہ کرٕ؟ مٔنٛزۍ چھُ أمِس سُہ ٹاس یِوان، یہِ چھُ بیٚچھنہِ وۄنۍ لگان یہِ شخص۔ اوٚتتھ کیٛاہ اوس؟ اوٚتتھ اوس أمِس فخر، ہے، مےٚ چھےٚ دولت۔ مگر تہِ چیٖز چھُ أمۍ سٕنٛدیو یِمو عملو سۭتۍ گژھان، یہِ چھُ بیٚچھنہِ لگان یہِ انسان۔ اے، رزق چھُ واریاہ، أمِس چھِ اللہ تعالیٰ ہن اولاد تہِ آسان کٔرمٕتۍ عطا، مگر نیک چھِنہٕ آسان۔ أمِس چھِ اولادٕے آسان ونان، تِمے ژھٕنان أمِس پننہِ گرِ کٔڑِتھ۔ یہِ چھُے ژےٚ ٹاس کمہِ سۭتۍ یِوان؟ المعاصی، ییٚلہِ ژٕ یِمن اتھ معصیتس اندر چھُکھ گرفتار۔ وما نرسل بالآیات الا تخویفا۔ اللہ تعالیٰ چھُے نہٕ یِم پننہِ نشٲنی سوزان کینٛہہ، یہِ عذاب سوزان کینٛہہ، مگر الا تخویفا، یہِ چھُے ژےٚ کھوژنہٕ موٗجوٗب سوزان، تاکہِ ژٕ کرکھ نصیحت حٲصِل۔ آزا گوٚو تُرکس۔ کیٛاہ گف کتھ چھِ؟ یہِ سپدی ژےٚ تہِ پگاہ۔ اگر نے ؤلۍ ؤلۍ اللہ تعالیٰ ہس کُن توبہٕ کرکھ تہٕ رجوع کرکھ۔ قرآن چھِ أسۍ پران، چھِنہٕ حظ، مختلف قومن کرِ اللہ تعالیٰ ہن عذاب۔ مختلف قومن، بنی اسرائیلس گٔے مختلف عذاب۔ اکھ عذابا اوس تِمن، تِمن اوس خوٗن یِوان ؤتھِتھ۔ اوس نا یِوان؟ تِم کٔرۍ لۄکٹٮ۪ن لۄکٹٮ۪ن کیٚمٮ۪ن منٛز گرفتار رب العزتن۔ کُمل، اتھ چھِ زَوٕ یتھ ونان چھِ۔ یہِ کھٮ۪وان تتھ خوٗن۔ اتھ چھِ أسۍ ونان العبرۃ بعموم اللفظ لا بخصوص السبب۔ عبرت چھِ آسان عام۔ کانٛہہ تہِ آیت ییٚلہِ نٲزِل چھےٚ نا گژھان، کُنہِ نتہٕ کُنہِ آیتہِ چھُ کانٛہہ سبب آسان۔ مگر ژٕ مہٕ دپ یِم آیات چھِ بنو اسرائیل خٲطرٕ، میانہِ خٲطرٕ چھنہٕ۔ امِچ عبرت چھِ عام۔ اللہ تعالیٰ چھُ مٲلِک۔ الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون۔ یِمو ایمان اوٚن، پتہٕ کوٚرُکھ نہٕ اتھ ایمانس پننِس خلط ملط ظُلمس سۭتۍ کینٛہہ۔ اتھ ظُلمس چھِ تشریح کران علماء الشرک۔ تِہنٛدِ خٲطرٕ چھُ امُن اور تِمے لُکھ چھِ ہدایت یافتہٕ تہِ۔ پتہٕ وٕچھ تہٕ کتہِ چھِ أسۍ امہِ ظُلمہٕ بغٲر؟ کُس محلہٕ تہٕ کُس گرٕ چھُ خٲلی؟ لہذا وقت چھُ، توبہٕ کرو، اللہ تعالیٰ کرِ سون توبہٕ قبوٗل انشاءاللہ۔ حقیٖقتس اندر اوس عنوان بدل، مگر وقتہٕ وِزِ چھُ وقتُک خیال پٮ۪وان تھاوُن۔ عرشہِ وٲلِس رۄبس منٛگو، رۄبا، یہِ سانہِ زبٲنۍ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ یہِ غلط درٛاو، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، مغفور مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیٖدار کرُکھ۔ رۄبا، یِم اتھ سٲنۍ مسلمان بٲے تُرکس اندر ییٚمہِ دُنیا درٛاے، رۄبا، ولُکھ پننِس رحمتس۔ رۄبا، مغفور مرحوم کرُکھ۔ رۄبا، یِمن بِچارن یِم زخمی گٔے، لوٚگ وغیرہ، رۄبا شفایہِ کٲمل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ ییٚمِس یُتھ ہیوٗ تکلیف ووت، رب العزت صبر جمیل کرُکھ عطا، رۄبا صبر جمیل کرُکھ عطا۔ ییٚمِس ماجہِ پنٕنۍ شۄنوَے نیٚچی موٗدۍ، تٔمِس کیٛاہ آسہِ گژھان؟ رب العزت منگان چھِ صبر جمیل کرُکھ عطا، رب العزت صبر جمیل کرُکھ عطا۔ رۄبا اسلامس کر عزت عطا، مسلمانن کر عزت عطا۔ رب العالمین مسلمان تھاوُکھ پننہِ فضلہٕ کرمہٕ سۭتۍ ہر کُنہِ شر نِش محفوٗظ۔ رۄبا منگان چھِ شر کر اسہِ نِش دوٗر، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ مشکلات کر دوٗر۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.